یہِ چھُ آسان، مطلب، مُرشِد کٲمِل سُنٛدُے فرمان، ژٕ ہسا کٔرۍ زِ، یُس یہِ دۄہ چھُ، یہِ تٲریٖخ تہِ دِوان چھُ مُرشِد کٲملٕے۔ یہِ تہِ چھُ عطا کران۔ آ، تٲریٖخ تہِ چھُ مُرشِد کٲملٕے عطا کران۔ تہٕ یہِ دۄہ، بنڈار دۄہ تہِ چھُ کران، یَس سُہ اَتھ قٲبِل زانان، سارنٕے چھُنہٕ آسان کینٛہہ۔ السلام علیکم جی، میں ہوں یاسر، ایک نئی ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں بھنڈار پہ۔ یہ بھنڈار ہے مرشد آباد پہاڑی پیٹھ۔ سوپور سے لگ بھگ یہ جگہ 20 کلومیٹر دور ہے۔ یہ دن منایا جاتا ہے رشی صاحب محی الدین کا۔ ہمیشہ کی طرح آج بھی دن بھر وہاں پر ذکر و اذکار ہوگا اور پھر رات بھر صوفی میوزک ہوگا۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی الحمدللہ، اب ہم نکلتے ہیں یہاں سے۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا باللہ۔ جی الحمدللہ، ہم پہنچ چکے ہیں رشی صاحب محی الدین کے یہاں۔ اس وقت درود و اذکار اندر چل رہا ہے۔ آئیے اب اندر چلتے ہیں اس محفل میں۔ جی، یہاں سے ہمیں اندر جانا ہے۔ اللہ اکبر۔ السلام علیکم ریشی صٲب۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، آز چھِ أسۍ مناوان حض یہِ سالانہ بنڈار 11 اگست۔ یہِ کیٛازِ چھِ أسۍ مناوان حض؟ یہِ کیٛازِ چھِ أسۍ مناوان؟ اہن حض۔ یا مرشد من، یا حضرت غوث الاعظم دستگیر۔ مگر یہِ سالانہ بنڈار یُس چھُ، یہِ چھُ ییٚمہِ غرضہٕ خٲطرٕ یِوان مناونہٕ، یِتھ پٲٹھۍ تُہۍ بوٗزتو، اِنسانَس چھُ، أکِس عام اِنسانَس چھُ دولت آسان۔ صحیح کَتھ۔ چاہے زِراعت رٔنٛگۍ یا مال رٔنٛگۍ یا زر رٔنٛگۍ۔ صحیح۔ أمِس چھِ آسان دولت۔ پَتہٕ چھِ شریعت وَنان أمِس، اَتھ دِ سا ژٕ زکوٰۃ۔ ٹھیٖک۔ بیٚیہِ عُشُر بشریعتاً۔ یعنی کہِ یُس ژےٚ یہِ دولت چھِ، زر رٔنٛگۍ چھِ یا مال رٔنٛگۍ چھِ یا زِراعت رٔنٛگۍ چھِ، ٹھیٖک۔ اَتھ سۭتۍ چھِ ژےٚ بشریعت واتان زکوٰۃ تہٕ بیٚیہِ چھِ واتان عُشُر یا زیورٕ رٔنٛگۍ چھِ آسان۔ صحیح کَتھ۔ اَکھ چھِ اَتھ زکوٰۃ واتان، بیٚیہِ چھُ عُشُر واتان۔ مگر یہِ چھِ دُنیٲیی دولت آسان، دُنیٲیی زر آسان، صحیح۔ یا دُنیٲیی مال آسان، صحیح کَتھ۔ یا دُنیٲیی زیور آسان۔ تہٕ اَتھ چھِ پَتہٕ اَمی آیہِ واتان زکوٰۃ تہٕ بیٚیہِ عُشُر۔ وۄنۍ یُس آخرتٕچ دولت چھِ آسان، سُہ کَتہِ یی؟ سُہ آخرتٕچ دولت چھِ آسان أمۍ رٔٹمٕژ أمِس پنٛنِس مُرشِد کٲمِلَس نِش۔ یُس دولت أمِس یہِ مُرشِد کٲمِل عطا کران چھُ، یعنی کہِ عبادتہٕ رٔنٛگۍ، اذکارو رٔنٛگۍ، مُقامو رٔنٛگۍ، اَصٕل دولت چھَنہ سُے۔ صحیح کَتھ، صحیح کَتھ۔ ژےٚ چھِ یِوان سَمٕجھ؟ اہن حض۔ اَصٕل دولت چھا دُنیٲیی دولت کِنہٕ عقبٲیی دولت؟ عقبٲیی۔ عقبٲیی۔ یُس یہِ دولت أمِس چھِ مُرشِدَس نِش، پنٛنِس مُرشِد کٲمِلَس نِش حٲصِل آسان گٔمٕژ یا حٲصِل چھُ یہِ کران آسان، صحیح کَتھ۔ یہِ چھُ تٔتھۍ زکوٰۃ آسان۔ یُس یہِ خٲرات آسان چھُ، یَتھ بنڈار آسان چھُ، مُرشِد کٲمِلَن فرمومُت، کیٛازِ مُرشِد کٲمِلَسٕے چھِ پَتہ آسان، تٔمۍ سٕے چھِ معلوٗم آسان، مےٚ کُس دولت دِژ أمِس، مےٚ کُس دولت دِژ أمِس، أمِس نِش کُس دولت چھِ جمع گژھان۔ گژھان۔ عبادت رٔنٛگۍ، اذکارو رٔنٛگۍ یا مُقامو رٔنٛگۍ۔ یہِ چھُ بٔڑ بار دولت، اَصلی دولت چھُ سُے۔ صحیح۔ مطلب، یُس یہِ دُنیا چھُ، یہِ چھُ چند دن کے لیے۔ اگر زیادٕ کھۄتہٕ زیادٕ تہِ أسۍ کَڑو یَتھ منٛز ہسا 200 ؤری، 100 ؤری، 250 ؤری، 150 ؤری، چھا کِنہٕ نہٕ؟ صحیح۔ تیُتُے چھا؟ صحیح۔ پَتہٕ ییٚلہِ اِنسان مَران چھِ، یِم چھِ اِنسان سٕنٛدۍ ترٛےٚ مرحلہٕ یِوان۔ اَکھ گوٚو دُنیٲیی، دُنیٲیی۔ بیٛاکھ گوٚو پَتہٕ برزخ۔ برزخ۔ سُہ چھُنہٕ پَتہٕے أزکہِ پٮ۪ٹھ قیامتَس تام کۭتیٛاہ ؤری چھِ۔ 1000 چھا، 10,000 چھا، لَچھ چھا، پَے ما چھُ؟ تَتہِ چھُ واللہ اعلم بالصواب۔ ژٕ وٕچھ یہِ 150 ؤری، یَتھ منٛز چھُ اَسہِ پٮ۪وان ہُتھ دولتَس دیُن عُشُر تہٕ زکوٰۃ۔ یہِ دولت۔ وۄنۍ یُس ہُتھ، یُس برزخٕچ زندگی چھِ، ساسہٕ بٔدۍ ؤری، تَمہِ پَتہٕ چھُ سُہ زندگی یُس لا انتہا چھُ، عقبٲیی زندگی یُس اِنسان حٲصِل کران چھُ، تَتھ چھُنہٕ انتہاے کانٛہہ۔ نہ ختم گژھن واجیٚنۍ زندگی۔ یہِ دولت چھِ تَمہِ خٲطرٕ آسان، اَتھ دولتَس چھِنہ زکوٰۃ۔ یہِ چھُ مرشد کٲملی، تٔمِسٕے آسان چھِ اَمِچ مہارت کہِ بہٕ کُس دولت چھُس أمِس دِوان، یہِ کُس دولت چھُ حٲصِل کران، أمۍ کُس دولت حٲصِل کٔر، یہِ چھُ تَمی دولتٕچ آسان زکوٰۃ۔ پتہٕ یہِ بنڈارٕ کرُن، اَدٕ یُس ییٚتہِ سُہ کھیٛاوُن چاوُن، تَس خدمت کرٕنۍ اَتھ دۄہَس پٮ۪ٹھ۔ یہِ چھُ اَمی عبادتُک، یُس یہِ عبادت أمِس مُرشِدَس نِش أمۍ رٔٹمٕژ چھِ آسان، یُس کَتھ أمۍ مُرشِدَس نِش رٔٹمٕژ چھِ آسان، یُس وَتھ أمۍ مُرشِد نہِ ذٔریعہٕ رٔٹمٕژ چھِ آسان، تَمہِ کُے چھُ آسان یہِ زکوٰۃ۔ تَمی خٲطرٕ پٮ۪وان چھُ یہِ بنڈارٕ کرُن فی ؤری فی ؤری، اَمِچ زکوٰۃ دِنۍ۔ کیٛازِ شریعتٕچ زکوٰۃ چھِ ہُتھ پٲٹھۍ تہٕ طریٖقتٕچ زکوٰۃ چھِ یِتھ پٲٹھۍ آسان۔ اَمی موٗجوٗب چھِ یِوان۔ اَمہِ موٗجوٗب، آ۔ یہِ چھُ آسان، مطلب، مُرشِد کٲمِل سُنٛدُے فرمان، ٹھیٖک۔ ژٕ ہسا کٔرۍ زِ، یُس یہِ دۄہ چھُ، یہِ تٲریٖخ، یہِ تٲریٖخ تہِ دِوان چھُ مُرشِد کٲملٕے۔ یہِ تہِ چھُ عطا کران۔ آ، تٲریٖخ تہِ چھُ مُرشِد کٲملٕے عطا کران۔ تہٕ یہِ دۄہ، بنڈار دۄہ تہِ چھُ کران، یَس سُہ اَتھ قٲبِل زانان۔ ٹھیٖک۔ سارنٕے چھُنہٕ آسان کینٛہہ۔ ٹھیٖک۔ وٕچھِو تُہۍ، میٲنِس مُرشِد کٲملَس ٲسۍ دَپان 800 طٲلب۔ 800 طٲلب۔ تہٕ سارنٕے چھُنہٕ بنڈارٕ۔ کِہیٖنۍ۔ اَدٕ تٔمۍ سُنٛد نظرِ کرم یَس پٮ۪ٹھ ییٚمہِ آیہِ گوٚو، تٔمۍ سٕنٛز نگاہ یَس پٮ۪ٹھ ییٚمہِ آیہِ ؤتھۍ، تہٕ تٔمۍ یُس اَتھ قٲبِل زون، ٹھیٖک۔ تہٕ تَس کوٚرُن یہِ عنایت، بنڈارٕچ عنایت، یُس یُس أمۍ اَتھ زکٲژ لایق سَمُجھ۔ ٹھیٖک۔ یَس ییٖژاہ دولت تٔمۍ دِژ، یَس ییٖژاہ دولت عطا کٔرٕن، تَس تھووُن تَمی آیہِ بنڈار تہِ۔ بنڈار۔ ٹھیٖک چھا؟ تۄہہِ کُس اوسوٕ مُرشِد پاک؟ آ۔ میون مُرشِد کٲمِل چھُ جناب حضرت، تٔمِس چھُ، کیٛازِ ناو ہیوٚن چھُنہٕ مےٚ ادبن ٹھیٖک گژھان۔ کینٛہہ۔ وۄنۍ چھِ عام پٲٹھۍ وَنان تٔمِس مہدٕ صٲب پُشوٲرۍ۔ پُشوٲرۍ۔ تہٕ أسۍ چھِ وَنان تَس لالہٕ صٲب پُشوٲرۍ۔ لالہٕ صٲب پُشوٲرۍ۔ لالہٕ صٲب پُشوٲرۍ۔ تہٕ ادبن چھُنہٕ یہِ ناو جان گژھان ہیوٚن، ناو أمِس مُرشِد کٲمِل سُنٛد۔ ادبن چھُنہٕ ناو ہیوٚن کینٛہہ۔ وۄنۍ چھُ مجبوٗرن ووٚن مےٚ اَکہِ پھِرِ تہٕ أسۍ چھِ وَنان ژٕ لالہٕ صٲبہِ پُشوٲرۍ۔ لالہٕ صٲبہِ پُشوٲرۍ۔ لالہٕ صٲبہِ پُشوٲرۍ۔ تۄہہِ کوٗتاہ ٹایم گوٚو یہِ رہبر کٔرمٕتِس؟ آ۔ رہبر کٔرمٕتِس گٔے مےٚ، تُہۍ ؤنِو، یُس یہِ بنٛدوٗق ییٚتہِ ووت، اَمہِ برونٛٹھٕے پَہَن۔ اچھا، ٹھیٖک۔ آ، اَمہِ برونٛٹھٕے پَہَن۔ تہٕ تَتہِ پٮ۪ٹھ گوٚو، کٔر مےٚ أمۍ سٕنٛدِس اَتھ دامنَس تَل بَنے جاے۔ اللہ تعالیٰ سُنٛد اوس فضلہٕ کرم کہِ أمۍ سٕنٛدِس اَتھ دامانہِ مُبارکَس تَل بَنے پناہ تہٕ جاے، تہٕ تَتہِ پٮ۪ٹھ چھُ أمۍ سُنٛدُے روان دوان یہِ حساب کِتاب۔ سالانہ بنڈار چھِ یِوان 11 اگست مناونہٕ۔ اَہَن سا، گوٚو۔ ییٚمہِ دۄہ کیٛاہ چھِ آسان دۄہَس تہٕ راتَس چلان حظ؟ آ۔ اَسہِ چھُ باقیَن جایَن چھُ، مطلب، باقٕے بٲے چھِ مےٚ، پیٖر بٲے میٲنۍ، تِم چھِ اَتھ دۄہَس پٮ۪ٹھ بنڈار کران، یعنی کوج کران۔ ٹھیٖک۔ تہٕ مےٚ چھُنہٕ وُنہِ تہِ کوٚرمُت کینٛہہ۔ بہٕ چھُس کران شام پٮ۪ٹھَے۔ شام پٮ۪ٹھَے۔ آ، تَتھ اوس وجہ، اوس کینٛہہ کالا اوس، مےٚ اوس پَنٕنۍ مُرشِد کٲملَن فرمومُت کہِ مےٚ ٲسۍ 12 ؤری سفر۔ مےٚ ٲسۍ 12 ؤری سفر، تِمَن دۄہَن آیہِ پوشیدگی، یعنی سفید پوشی آیہِ۔ تہٕ یَتھ کٲشِر پٲٹھۍ وَنو غُربت۔ کیٛاہ آیہِ؟ غُربت۔ آ، سُہ اوس سفرٕے تیُتھُے۔ تہٕ 4.5 ؤرِیَن اوسُس بہٕ مُسلسل أمِس سۭتۍ، بہٕ اوسُس نہٕ گَرٕ تہِ یِوان۔ بَچہِ ٲسۍ لۄکٕٹۍ، واریاہ لۄکٕٹۍ، واریاہ فام۔ بہٕ اوسُس پانہٕ تہِ لۄکٹُے۔ تہٕ اوسُس 4.5 ؤرِیَن بہٕ أمِس سۭتۍ، بہٕ اوسُس نہٕ گَرٕ یِوان کینٛہہ۔ تہٕ گَرِ اوس نہٕ کانٛہہ آمدٔنیا، کانٛہہ ذٔریعہٕ اوس نہٕ کِہیٖنۍ، صرف ٲسۍ کمرٕ زٕ۔ بَس، بیٚیہِ اوس نہٕ۔ سُہ چھُ پَتہٕ میٛانٮ۪ن یِمَن شُرٮ۪ن ہٕنٛز یُس موج چھِ، اَکھ چھُ فضلہٕ کرم رۄبہٕ سُنٛد، بیٚیہِ چھُ نظرِ کرم مُرشِد کٲملہِ سُنٛد، تہٕ بیٚیہِ چھُ شُکُر گُزار بہٕ یِمَن شُرٮ۪ن ہٕنٛزِ ماجہِ ہُنٛد، ییٚمۍ مےٚ پٔتۍ کِنۍ عیال پَکنوو، أمۍ پَکنوو عیال، بیٚیہِ پَکنووُن پَنُن پان، بیٚیہِ پَکنووُس بہٕ تہِ۔ أمۍ کٔر سٕژنہِ کٲم، سٕژنہِ کٲم کٔرٕن، یَتھ اَندَر أمِس گاش تہِ گوٚو کَم۔ سٕژنہِ کامہِ سۭتۍ پَکنووُن عیال۔ شُرۍ ٲسۍ نِکۍ، تِم ٲسۍ پٮ۪وان سکوٗل سوزٕنۍ، تِمَن اوس پٮ۪وان فیٖس دیُن وغیرہ وغیرہ، ہُہ یہِ۔ بیٚیہِ نفس پَنُن پَکناوُن۔ تہٕ سُہ کوٚر أمۍ سُہ مہربٲنی۔ أمِس تہِ اوس مُرشِد کٲمِل سُنٛد، أمِس تہِ چھُ سُے مُرشِد۔ یِم مےٚ شُرٮ۪ن ہٕنٛز موج چھِ، أمِس تہِ چھُ مُرشِد سُے۔ اَسہِ چھِ اَکے ساتہٕ دامنَس تَل جاے نِمٕژ۔ أسۍ چھِ اَکے ساتہٕ اَتھ سلوٗکچہِ ناوِ منٛز سوار گٔمٕتۍ۔ اَکے ساتہٕ۔ سُہ اوس مہربٲنی مےٚ کہِ تَتھ منٛز گوٚو مےٚ أمۍ سُنٛد مدد کٲفی۔ آ۔ تہٕ پَتہٕ ٲس پوشیدگی، مطلب غُربت ٲس، سفید پوشی ٲس۔ پَتہٕ فرموو مےٚ پنٕنۍ مُرشِد کٲمِلَن، دۄہ دیُتُن یہِ، دوٚپُن، "ژٕ ٲسۍ کران تٔہر۔" تٔہر ٲسۍ کران، أتی ٲسۍ تِمن شُرٮ۪ن ترٛاوان۔ پَتہٕ اوس کینٛہہ کالا بہٕ کران کٲم، بَنایہِ یہِ تٔہرِ دیگ اکھ زٕ، تہٕ تٔہرِ دیگ اکھ زٕ بَنٲیِتھ ٲسۍ یِمن شُرٮ۪ن ترٛاوان۔ پَتہٕ ترٛےٚ دیگہٕ، پَتہٕ ژور دیگہٕ، تہٕ ٲسۍ أسۍ اَمی آیہِ کران۔ تہٕ بہرحال پَتہٕ روٗد نہٕ تَمی آیہِ کینٛہہ تہٕ پَتہٕ گوٚو یہِ لگ بگ 2006 پٮ۪ٹھ۔ 2006 پٮ۪ٹھ۔ 2006 پٮ۪ٹھ روٗدۍ پَتہٕ أسۍ ییٚمہِ آیہِ کران۔ ٹھیٖک۔ تہٕ أسۍ چھِ وۄنۍ کران یہِ کالَس پٮ۪ٹھ۔ کالَس پٮ۪ٹھ چھِ۔ آ، دۄہَس چھِ أسۍ پیشہِ نٮ۪مازِ پَتہٕ ختمات و معظمات، دُروٗد تہلیٖلات، کلمات و بیاناتَن ہُنٛد آسان چھُ ییٚتہِ مطلب پروگرام شام تام۔ تہٕ شامَس بٲگٮ۪ن گوٚو پَتہٕ اَدٕ یَس یہِ قٕسمَتَس آسہِ یہِ بٲگراوُن۔ صحیح کَتھ۔ تہٕ یِم خۄداے سٕنٛدۍ تہٕ نبی سٕنٛدۍ تہٕ غوثِ اعظمَن سٕنٛدۍ پٔژھۍ آسَن، تِم چھِ یِوان۔ اَدٕ یہِ قٕسمَتَس چھُکھ آسان، تہِ چھُکھ واتان۔ تہٕ تَمہِ پَتہٕ چھِ آسان راتَس محفلِ سماع۔ لوٗکھ کۭتیٛاہ یِوان چھِ اَمہِ دۄہ؟ مٔریٖد چھا یِوان اَمہِ دۄہ تٕہٕنٛدۍ کِنہٕ اَمہِ دۄہ چھِ یِوان سٲحِل؟ سٲری۔ سٲری چھِ۔ کینٛہہ چھِ تِم آسان یِم نہ چھِ مٔریٖد تہٕ نہ چھِ سٲحِل۔ صحیح کَتھ۔ کینٛہہ چھِ تِم نہ چھِ طٲلب، نہ چھِ مٔریٖد تہٕ نہ چھِ سٲحِل۔ سٲحِل۔ تِم تہِ یِوان۔ صحیح کَتھ۔ کینٛہہ چھِ آسان مٔریٖد، تِم تہِ یِوان، کینٛہہ چھِ آسان سٲحِل، تِم تہِ چھِ یِوان، تہٕ طٲلب گٔیے ٲسۍتھٕے۔ صحیح کَتھ۔ تہٕ ٲخرَس پٮ۪ٹھ اَسہِ خٲطرٕ دُعا، بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن خٲطرٕ۔ گۄڈٕنیُک دُعا چھُ اللہ تعالیٰ کٔرِن سارنٕے عشقِ نبی عطا۔ آمیٖن۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمانَن عشقِ نبی عطا۔ بیٚیہِ دِنَکھ اَصٕل سَمجھنُک توفیٖق۔ ییٚمہِ غفلتَن أسۍ وٕنکیٚنَس ؤلمٕتۍ چھِ، اَمہِ غفلت نِش دِیِن نجات، اَمہِ نِش کٔرِن آزاد۔ بیٚیہِ تہِ یِمَن رٔنجیٖدگیَن منٛز أسۍ مُبتلا گٔمٕتۍ چھِ، تہٕ یِمو نِش کٔرِن آزاد۔ الخصوٗص کٔرِن عشقِ نبی عطا، بیٚیہِ کٔرِنکھ ہدایتِ کاملہ۔ ہدایتِ کاملہ۔ ژےٚ تہِ دِنَے اللہ تعالیٰ توفیٖق، یہِ ژٕ کران چھُکھ، یہِ سمجھنُک۔ تہٕ بیٚیہِ دِنَے برونٛٹھ پکنٕچ ہمت تہٕ طاقت۔ بیٚیہِ تھٲینَے اَتھ کارَس پنٛنِس بارگاہَس منٛز قبوٗل۔ اَسہِ تہِ کٔرِن رُت، ژےٚ تہِ کٔرِنَے رُت، یِم یور آمٕتۍ یِمَن تہِ کٔرِن رُت، تہٕ یِم نہٕ آمٕتۍ تِمَن تہِ کٔرِن رُت۔ کُل کایناتَس کٔرِن پَنُن فضل۔ آمیٖن۔ اُستاد، آز کیٛاہ چھُ اَسہِ ییٚتہِ بنوومُت حظ؟ اَسہِ حظ چھُ پروگرام تھاوان ہر ساتہٕ یہِ۔ اچھا۔ چِکن روغن جوش اکھ۔ اچھا۔ بیٚیہِ چھِ سبزی زٕ بناوان أسۍ یَتھ منٛز، اَتھ منٛز اکھ مِکس سبزی۔ اچھا۔ وانٛگن۔ ٹھیٖک۔ تہٕ بیٚیہِ چھِ تھٲومٕژ نیوٗٹری آز حظ اَسہِ۔ نیوٗٹری آسان تھٲومٕژ۔ تہٕ ہاکھ سبزی۔ ہاکھ تہِ سُہ گوٚو ضروٗری، سُہ چھُ واریاہ واریاہ آسٲنی۔ ٹھیٖک حظ۔ اہن حظ۔ آ، یہِ چھُ اَسہِ پروگرام کالَس پٮ۪ٹھ۔ اہن حظ۔ تہٕ اَسہِ کۭژاہ ترٛامہِ لَگَن اَمہِ؟ اَسہِ حظ لَگَن قریٖباً ترٛامہِ 30۔ ترٛامہِ 30 ترٛامہِ لَگَن اَسہِ حظ۔ ٹھیٖک حظ۔ تہٕ یہِ چھِ تیٲری چَلان وٕنکیٚنَس حظ؟ اہن حظ، آ۔ گوٚو شامَس گژھِ یہِ تیار؟ شامَس بٲگۍ گژھِ تیار، اہن حظ، شام برونٛٹھ گژھِ آسُن تیار سَپدُمُت۔ ٹھیٖک حظ۔ تۄہہِ کیٛاہ چھُو پانَس ناو؟ مےٚ حظ ناو پانَس جاوید احمد شیخ۔ جاوید احمد شیخ۔ تُہۍ کَتہِ چھِو روزان؟ بہٕ حظ روزان ییٚتی پوہرو پٮ۪ٹھ۔ پوہرو پٮ۪ٹھ۔ تہٕ تُہۍ چھِو یِوان ہر سال یور؟ اہن حظ، ہر سال۔ رس رس پانس مےٚ دِژاوُن تۄہہِ۔ رس رس پانس مےٚ دِژاوُن تۄہہِ۔ ہیٚرِ بۄن بوٗزُم کُنُے آلو۔ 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 وَلہٕ تہٕ ویٚسہِ تس۔ وَلہٕ تہٕ ویٚسہِ تس۔ وَلہٕ تہٕ ویٚسہِ تس۔ وَلہٕ تہٕ ویٚسہِ تس۔ پیٖرِ رہبر السلام، السلام پیٖرِ رہبر السلام۔ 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 پیٖر میانیو بوزتم عرضِ سلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضِ سلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو ژٕے مےٚ قبلہٕ ژٕے امام۔ پیٖر میانیو ژٕے مےٚ قبلہٕ ژٕے امام۔ میانیو ژٕے مےٚ قبلہٕ ژٕے امام۔ پیٖر میانیو ژٕے مےٚ قبلہٕ ژٕے امام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو کارِ نُمرِتھ کھم مےٚ ژام۔ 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 پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضِ سلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو الف قدس گوٚو مِلان۔ پیٖر میانیو الف قدس گوٚو مِلان۔ آگ میانیو الف قدس گوٚو مِلان۔ پیٖر میانیو الف قدس گوٚو مِلان۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضِ سلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو ژےٚ نِش مطلب تمام۔ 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 پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضِ سلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چاوتم یہِ وصلِ جام۔ پیٖر میانیو چاوتم یہِ وصلِ جام۔ وے پیٖر میانیو چاوتم یہِ وصلِ جام۔ پیٖر میانیو چاوتم یہِ وصلِ جام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضِ سلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام، اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُس بہٕ خۄد چونُے غلام۔ پیٖر میانیو چھُس بہٕ خۄد چونُے غلام۔ پیٖر میانیو چھُس بہٕ خۄد چونُے غلام۔ آ میانیو چھُس بہٕ خۄد چونُے غلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضی سلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو دِ مےٚ کینٛہہ خاصے انعام۔ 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 پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضی سلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو ریشہِ محی الدیٖن فقر و فام۔ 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 پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو چھُم طلب عٲلی مقام۔ السلام اے پیٖرِ رہبر السلام۔ پیٖر میانیو بوزتم عرضی سلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے سیٖرِ ساگر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ السلام اے پیٖرِ رہبر السلام۔ صلی اللہ علیہ وسلم۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله العظيم. أستغفر الله العظيم. أستغفر الله العظيم. أستغفر الله العظيم. کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ قٲتِل رُچھُم دۄدٕ دان تَے۔ رس رس مےٚ گوٚو قطران تَے۔ قٲتِل رُچھُم دۄدٕ دان تَے۔ رس رس مےٚ گوٚو قطران تَے۔ بٲطِل مےٚ نِش اوسُم مُقیٖم۔ أستغفر الله العظيم۔ بٲطِل مےٚ نِش اوسُم مُقیٖم۔ أستغفر الله العظيم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ درہم برہم چھُس گوٚمُت۔ لَرِ چھُس مرضن منٛز پیوٚمُت۔ آقا درہم برہم چھُس گوٚمُت۔ لَرِ چھُس مرضن منٛز پیوٚمُت۔ آز مرہم کرُم اے شافعی۔ أستغفر الله العظيم۔ مرہم کرُم اے شافعی۔ أستغفر الله العظيم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ باوے بہٕ کیٛاہ چھُس شرمندے۔ عرضی کران چونُے بندے۔ باوے بہٕ کیٛاہ چھُس شرمندے۔ عرضی کران چونُے بندے۔ تھاوے کھٔٹِتھ کیٛاہ اے علیم۔ أستغفر الله العظيم۔ تھاوے کھٔٹِتھ کیٛاہ اے علیم۔ أستغفر الله العظيم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ کٔرۍ کٔرۍ خطا مےٚ رس لوٚگُم۔ زارِ ہلالُک مس لوٚگُم۔ کٔرۍ کٔرۍ خطا مےٚ رس لوٚگُم۔ زارِ ہلالُک مس لوٚگُم۔ ہٕرۍ ہٕرۍ وٕچھُس پیوٚمُت جسیٖم۔ أستغفر الله العظيم۔ ہٕرۍ ہٕرۍ وٕچھُس پیوٚمُت جسیٖم۔ أستغفر الله العظيم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ باللہ مےٚ رویس خاک مُل۔ ییٚلہِ زُرُن یبرُک سایہِ ڈوٚل۔ باللہ مےٚ رویس خاک مُل۔ ییٚلہِ زُرُن یبرُک سایہِ ڈوٚل۔ واللہ بہٕ گوٚمُت چھُس ندیٖم۔ أستغفر الله العظيم۔ واللہ بہٕ گوٚمُت چھُس ندیٖم۔ أستغفر الله العظيم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ کیٛاہ کم گژھی از بوزتم۔ یی بہٕ منگے تی سوزتم۔ آقا کیٛاہ کم گژھی از بوزتم۔ یی بہٕ منگے تی سوزتم۔ یا رب دِتم عقلِ سلیم۔ أستغفر الله العظيم۔ یا رب دِتم عقلِ سلیم۔ أستغفر الله العظيم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ ژٕے چھُکھ لا ژٕے الا اللہ۔ رحمت چھِ چٲنۍ بے انتہا۔ آقا ژٕے چھُکھ لا ژٕے الا اللہ۔ رحمت چھِ چٲنۍ بے انتہا۔ ژٕے چھُکھ غفور تہٕ ژٕے رحیٖم۔ أستغفر الله العظيم۔ ژٕے چھُکھ غفور تہٕ ژٕے رحیٖم۔ أستغفر الله العظيم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ أستغفر الله العظيم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ أستغفر الله العظيم۔ ریش صٲبِ محی الدین در صدا۔ از کر سٲنۍ سٲری مُدا۔ یا ریش صٲبِ محی الدین در صدا۔ بخشُن ژٕ چھُکھ ربِ کریم۔ استغفر اللہ العظیم۔ بخشُن ژٕ چھُکھ ربِ کریم۔ استغفر اللہ العظیم۔ کٔرمٕتۍ گۄناہ چھِم اے کریم۔ استغفر اللہ العظیم۔ جٔرمٕتۍ مےٚ پانس چھِم جریم۔ استغفر اللہ العظیم۔ استغفر اللہ العظیم۔ استغفر اللہ العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين۔ امداد یا شاہِ بغداد، یا شاہِ بغداد۔ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ ہیرا از کر اسہِ امداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ کم داغ ہاوَے روشن ژےٚ باوَے، روشن ژےٚ باوَے۔ کم داغ ہاوَے روشن ژےٚ باوَے، روشن ژےٚ باوَے۔ ہیرا کم داغ ہاوَے روشن ژےٚ باوَے، روشن ژےٚ باوَے۔ کم داغ ہاوَے روشن ژےٚ باوَے، روشن ژےٚ باوَے۔ یِم داد بیداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ ہے یِم داد بیداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ ہے یتھ جماعتس امداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ دربارِ عالی آمٕتۍ سوٲلی، آمٕتۍ سوٲلی۔ دربارِ عالی آمٕتۍ سوٲلی، آمٕتۍ سوٲلی۔ پیٖرا دربارِ عالی آمٕتۍ سوٲلی، آمٕتۍ سوٲلی۔ دربارِ عالی آمٕتۍ سوٲلی، آمٕتۍ سوٲلی۔ آقا کرتم مےٚ آباد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ ہے کرتم مےٚ آباد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ وَلہٕ از سوز اسہِ امداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ گوٚمُت بہٕ ییٖرے ہا میانہِ پیٖرے، ہا میانہِ پیٖرے۔ گوٚمُت بہٕ ییٖرے ہا میانہِ پیٖرے، ہا میانہِ پیٖرے۔ ہے گوٚمُت بہٕ ییٖرے ہا میانہِ پیٖرے، ہا میانہِ پیٖرے۔ گوٚمُت بہٕ ییٖرے ہا میانہِ پیٖرے، ہا میانہِ پیٖرے۔ وۄنۍ پیوٚمُت بہٕ اُفتاد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ۔ شاہِ بغداد۔ رۄپیہِ مٔتۍ بہٕ چھِ اُفتاد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ وَلہٕ از کر اَسہِ اِمداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ بر در زاگے ہٮ۪تھ چھُس آگے، ہٮ۪تھ چھُس آگے۔ بر در زاگے ہٮ۪تھ چھُس آگے، ہٮ۪تھ چھُس آگے۔ پیٖرا بر در زاگے ہٮ۪تھ چھُس آگے، ہٮ۪تھ چھُس آگے۔ بر در زاگے ہٮ۪تھ چھُس آگے، ہٮ۪تھ چھُس آگے۔ کَرتَم مےٚ اِستاد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ ییٚتہِ ماتوس اِستاد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ وَلہٕ از کر حظ اِمداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ رنہِ چھُس درٛامُت ژھٮ۪پنٕے ژامُت، ژھٮ۪پنٕے ژامُت۔ رنہِ چھُس درٛامُت ژھٮ۪پنٕے ژامُت، ژھٮ۪پنٕے ژامُت۔ پیٖرا رنہِ چھُس درٛامُت ژھٮ۪پنٕے ژامُت، ژھٮ۪پنٕے ژامُت۔ رنہِ چھُس درٛامُت ژھٮ۪پنٕے ژامُت، ژھٮ۪پنٕے ژامُت۔ اے بندگم آزاد یا شاہِ بغداد، یا شاہِ بغداد۔ اے بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ یا بندگم آزاد یا شاہِ بغداد، یا شاہِ بغداد۔ اے بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ اے سوزُم مےٚ اِمداد یا شاہِ بغداد، یا شاہِ بغداد۔ اے بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ جرتم کلمے امہِ نوٗر علمے، امہِ نوٗر علمے۔ جرتم کلمے امہِ نوٗر علمے، امہِ نوٗر علمے۔ پیٖرا جرتم کلمے امہِ نوٗر علمے، امہِ نوٗر علمے۔ جرتم کلمے امہِ نوٗر علمے، امہِ نوٗر علمے۔ اے کرتم مےٚ دِل شاد یا شاہِ بغداد، یا شاہِ بغداد۔ اے یہِ جماعت دِل شاد یا شاہِ بغداد، یا شاہِ بغداد۔ پیٖرا بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ وَلہٕ سوزُم مےٚ اِمداد یا شاہِ بغداد، یا شاہِ بغداد۔ بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ سوٚم دِمہٕ تارس خۄد لاچارس، خۄد لاچار۔ سوٚم دِمہٕ تارس خۄد لاچارس، خۄد لاچارس۔ اے چھُمس پوٗرٕ اعتقاد یا شاہِ بغداد، یا شاہِ بغداد۔ اے چھُم پوٗرٕ اعتقاد یا شاہِ بغداد، یا شاہِ بغداد۔ پیٖرا بوزُم مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ اے یہِ جماعتس اِمداد یا شاہِ بغداد، یا شاہِ بغداد۔ پیٖرا بوزُن مےٚ فریاد یا شاہِ بغداد۔ یا شاہِ بغداد۔ ہٮ۪مہٕ سۭتۍ پانس ریٚشہِ مستانس، ریٚشہِ مستانس۔ ہٮ۪مہٕ سۭتۍ پانس ریٚشہِ مستانس، ریٚشہِ مستانس۔ پیٖرا ہٮ۪مہٕ سۭتۍ پانس ریٚشہِ مستانس، ریٚشہِ مستانس۔ ہٮ۪مہٕ سۭتۍ پانس ریٚشہِ مستانس، ریٚشہِ مستانس۔ آغا دِم از ارشاد یا شاہِ بغداد، یا شاہِ بغداد۔ ہے دِمس از ارشاد یا شاہِ بغداد، یا شاہِ بغداد۔ ولہٕ بوزُن مےٚ فریاد یا شاہِ بغداد۔ یا شاہِ بغداد۔ ہے از کر اسہِ امداد یا شاہِ بغداد، یا شاہِ بغداد۔ ہے بوزُن مےٚ فریاد یا شاہِ بغداد، یا شاہِ بغداد۔ سيدنا محمد وعلى آل سيدنا محمد وعلى سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. بسم الله الرحمن الرحيم. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. خذ بيدي شاهين الله يا حضرت سلطان شيخ سيد عبد القادر جيلاني صاحب المدد. اول مدد، آخر مدد، ظاهر مدد، باطن مدد. اول مدد، آخر مدد، ظاهر مدد، باطن مدد. اول مدد، آخر مدد، ظاهر مدد، باطن مدد. بسم الله الرحمن الرحيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله لا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. بسم الله الرحمن الرحيم. سلام قولا من رب رحيم. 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 سلام قولا من الباقي يا باقي أنت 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 الباقي. بسم الله الرحمن الرحيم. يا سيد يا ميت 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 يا سيد يا ميت. بسم الله الرحمن الرحيم. مريدي لا تخف، الله ربي. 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 أتاني رفعة نلت المنال. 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 یا حضرت شاہ محی الدین مشکل کشا بالخیر۔ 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 یا غوث اغثنا بإذن الله، يا شاه محي الدين شهد الله. يا غوث أغثنا بإذن الله، يا شاه محي الدين شهد الله. يا غوث أغثنا بإذن الله، يا شاه محي الدين شهد الله. يا غوث أغثنا بإذن الله، يا شاه محي الدين شهد الله. يا غوث أغثنا بإذن الله، يا شاه محي الدين شهد الله. يا غوث أغثنا بإذن الله، يا شاه محي الدين شهد الله. يا غوث أغثنا بإذن الله، يا شاه محي الدين شهد الله. قطبٲنی، یا غوث یا شاہ جیلٲنی۔ فریاد سٲنۍ گژھ بوزٲنی، یا غوث یا شاہ جیلٲنی۔ یِم فریاد سٲنۍ گژھ بوزٲنی، یا غوث یا شاہ جیلٲنی۔ ہے پننی ہتک چھم لایٲنی، یا غوث یا شاہ جیلٲنی۔ از گژھ فریاد بوزٲنی، یا غوث یا شاہ جیلٲنی۔ از گژھ فریاد بوزٲنی، یا غوث یا شاہ جیلٲنی۔ از کر پننی مہربٲنی، یا غوث یا شاہ جیلٲنی۔ از کر پننی مہربٲنی، یا غوث یا شاہ جیلٲنی۔ سٲیلن پننی مہربٲنی، یا غوث یا شاہ جیلٲنی۔ مٲیلن پننی مہربٲنی، یا غوث یا شاہ جیلٲنی۔ طٲلبن پننی مہربٲنی۔ الغیاث یا شاہ محی الدین، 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 الغیاث یا غوث ثقلین، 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 الغیاث یا قطب عالمین، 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 الغیاث یا قطب۔ مرشد میانیو بالغی پوری، کاستم مےٚ خٲلی بوز میٲنۍ زار۔ کاستم مےٚ خٲلی بوز میٲنۍ زار۔ مرشد میانیو بالغی ژےٚ پٲری۔ کاستم مےٚ خٲلی بوز میٲنۍ زار۔ خورشید میون ژٕے روشن ژۄپٲری۔ کاستم مےٚ خٲلی بوز میٲنۍ زار۔ یا خورشید میون ژٕے روشن ژۄپٲری۔ کاستم مےٚ خٲلی۔ کیٛاہ خطا از بخشُم مےٚ سٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ پیٖرا سیٖرا خطا از بخشُم مےٚ سٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ پیٖرا خورشیٖد میون ژٕے روشن ژۄپٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ خورشیٖد میانیو بہٕ لگے ژےٚ پٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ سر خم کوٚرمَے کلمہٕ چون پوٚرمَے۔ سر خم کوٚرمَے کلمہٕ چون پوٚرمَے۔ پیٖرا سر خم کوٚرمَے کلمہٕ چون پوٚرمَے۔ کلمہٕ چون پوٚرمَے۔ کلمہٕ چون پوٚرمَے۔ یہِ بر در چانہِ چھُس دٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ آغا بر در چانہِ چھُس دٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ پیٖرا خورشیٖد میون ژٕے روشن ژۄپٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ خورشیٖد میانیو بہٕ لگے ژےٚ پٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ ژٕے میون داد رس، ژٕے فریاد رس۔ ژٕے میون داد رس، ژٕے فریاد رس۔ پیٖرا ژٕے میون داد رس، ژٕے فریاد رس۔ ژٕے فریاد رس، ژٕے فریاد رس۔ یژھِ ما زانہِ کُس مےٚ لاچٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ یژھِ ما کُس مےٚ زانہِ لاچٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ خورشیٖد میون ژٕے روشن ژۄپٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ مُرشِد میانیو بہٕ لگے ژےٚ پٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ ترِ پوش پھۄلنم داغ دِل ژلنم۔ ترِ پوش پھۄلنم داغ دِل ژلنم۔ پیٖرا ترِ پوش پھۄلنم داغ دِل مےٚ ژلنم۔ داغ دِل ژلنم، داغ دِل ژلنم۔ لرِ میانہِ ژےٚ کٔرٕتھ اللہ گِلہٕ کٲری۔ ساستم بے خٲری بوز میٲنۍ زار۔ آغا لرِ میانہِ ژےٚ کٔرٕتھ گِلہٕ کٲری۔ ساستم بے خٲری۔ میدان۔ ویٖر دٔریاو چھِ بوٚٹھ مِلاوان۔ ویٖر دٔریاو چھم بوٚٹھ مِلاوناو چھم۔ بوٚٹھ مِلاوناو چھم، بوٚٹھ مِلاوناو چھم۔ نصیٖر میون کٔرۍزٮ۪ن سٲری بازٲری۔ گاستم بے خٲری بوزنی زار۔ نصیٖر میون کٔرۍزٮ۪ن سٲری بازٲری۔ گاستم بے خٲری بوزنی زار۔ پیٖرا خۄرشیٖد میون روشن ژۄپٲری۔ گاستم حض خٲری بوزنی زار۔ خۄرشیٖد میانیو بہٕ لگے ژےٚ پٲری۔ گاستم بے خٲری بوزنی زار۔ تازٕ دِمہٕ یاوُن یُتھ بہٕ ہٮ۪مہٕ چھاوُن۔ تازٕ دِمہٕ یاوُن یُتھ بہٕ ہٮ۪مہٕ چھاوُن۔ پیٖرا تازٕ دِمہٕ یاوُن یُتھ بہٕ ہٮ۪مہٕ چھاوُن۔ یُتھ بہٕ ہٮ۪مہٕ چھاوُن۔ یُتھ بہٕ ہٮ۪مہٕ چھاوُن۔ از پاسی للہ کر پنٕنۍ یٲری۔ گاستم مےٚ خٲری بوزنی زار۔ پیٖرا از پاسی للہ کر پنٕنۍ یٲری۔ گاستم مےٚ خٲری بوزنی زار۔ خۄرشیٖد میون ژٕے روشن ژۄپٲری۔ گاستم مےٚ خٲری بوزنی زار۔ اکھ خۄرشیٖد میانیو بہٕ لگے ژےٚ پٲری۔ گاستم مےٚ خٲری بوزنی زار۔ ژٕے چھُکھ منٛزٕ سیٖنس ریشی محی الدیٖنس۔ ژٕے ہا منٛزٕ سیٖنس ریشی محی الدیٖنس۔ ژٕ چھُکھ منٛزٕ سیٖنس ریشی محی الدیٖنس۔ ریشی محی الدیٖنس۔ ریشی محی الدیٖنس۔ مےٚ سٮ۪ٹھاہ چٲنی چھم اُمیدوٲری۔ گاستم مےٚ خٲری بوزنی زار۔ پیٖرا مےٚ سٮ۪ٹھاہ چٲنی چھم اُمیدوٲری۔ گاستم مےٚ خٲری بوزنی زار۔ خۄرشیٖد میون ژٕے روشن ژۄپٲری۔ گاستم مےٚ خٲری بوزنی زار۔ خۄرشیٖد میانیو بہٕ لگے ژےٚ پٲری۔ گاستم مےٚ خٲری بوزنی۔ سلطان، گوٚو فریاد سلطان۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ ژٕ بوز میٲنی صدا نیرن مُدا جل جل۔ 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 بہٕ گژھٕ آزاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ بہٕ گژھٕ آزاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ از کر اسہِ آزاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ مےٚ کر دِل شاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ ژٕ دَس رَٹہٕ کٲم، بہٕ سرا چھُس پتھر پیوٚمُت۔ ژٕ دَس رَٹہٕ کٲم، بہٕ سرا چھُس پتھر پیوٚمُت۔ ولا ژٕ دَس رَٹہٕ کٲم، بہٕ سرا چھُس پتھر پیوٚمُت۔ ژٕ دَس رَٹہٕ کٲم، بہٕ سرا چھُس پتھر پیوٚمُت۔ مےٚ کر اِستاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ مےٚ کر اِستاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ وۄنۍ کر اِستاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ مےٚ کر دِل شاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ ژےٚ چھی دستگاہ مےٚ راتھ خطا بخش سٲری۔ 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 از مےٚ نیرن مُراد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ مےٚ نیرن مُراد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ مےٚ کر دِل شاد، ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ بلایے نا ژٕ بوز فریاد میانہِ سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ بَرُم از جولہِ خۄشحٲلی مےٚ غم کاسو۔ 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 کرُم آباد، ژٕ بوز فریاد سلطانو۔ بلایے نا ژٕ بوز فریاد سلطانو۔ اَسہِ کر آباد، ژٕ بوز فریاد۔ میانہِ سلطانو۔ مےٚ کر دِل شاد، ژٕ بوز فریاد میانہِ سلطانو۔ بُلایے نا، ژٕ بوز فریاد سلطانو۔ یہِ تمثالے مےٚ چھم چٲنی انتظٲری۔ یہِ تمثالے مےٚ چھم چٲنی انتظٲری۔ امداد، ژٕ بوز فریاد سلطانو۔ دِتم امداد، ژٕ بوز فریاد میانہِ سلطانو۔ کر دِل شاد، ژٕ بوز فریاد میانہِ سلطانو۔ بُلایے نا، ژٕ بوز فریاد میانہِ سلطانو۔ ژٕ چھُکھ دادرس سدا ڈکھِ ریشہِ محی الدیٖنس۔ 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 مےٚ دِم ارشاد، ژٕ بوز فریاد میانہِ سلطانو۔ مےٚ دِم ارشاد، ژٕ بوز فریاد میانہِ سلطانو۔ مےٚ کر دِل شاد، ژٕ بوز فریاد میانہِ سلطانو۔ مےٚ کوٚرُکھ خطا، ژٕ بوز فریاد میانہِ سلطانو۔ بُلایے نا، ژٕ بوز فریاد میانہِ سلطانو۔ میانہِ سلطانو۔ بسم الله الرحمن الرحيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد بعدد كل ذرة وألف مرة وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد بعدد كل ذرة وألف مرة وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد بعدد كل ذرة وألف مرة وبارك وسلم. بسم الله الرحمن الرحيم. پوٚز پیٚیہِ شاہہِ اللہ، یا حضرت سلطان شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ تعالی علیہ المدد۔ پوٚز پیٚیہِ شاہہِ اللہ، یا حضرت سلطان شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ تعالی علیہ المدد۔ پوٚز پیٚیہِ شاہہِ اللہ، یا حضرت سلطان شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ تعالی علیہ المدد۔ پوٚز پیٚیہِ شاہہِ اللہ، یا حضرت سلطان شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ تعالی علیہ المدد۔ اول مدد، ٲخر مدد، ظٲہِر مدد، باطن مدد۔ اول مدد، ٲخر مدد، ظٲہِر مدد، باطن مدد۔ اول مدد، ٲخر مدد، ظٲہِر مدد، باطن مدد۔ اول مدد، ٲخر مدد، ظٲہِر مدد۔ بسم الله الرحمن الرحيم. أستغفر الله تعالى ربي من كل ذنب وأتوب إليه وسلم توبة. أستغفر الله تعالى ربي من كل ذنب وأتوب إليه وسلم توبة. أستغفر الله تعالى ربي من كل ذنب وأتوب إليه وسلم توبة. أستغفر الله تعالى ربي من كل ذنب وأتوب إليه وسلم توبة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. بسم الله الرحمن الرحيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. بسم الله الرحمن الرحيم. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين. برحمتك يا رحم کر یا شفا کر یا یا الله یا رحمان یا رحیم۔ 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 یا وهاب یا تواب یا کریم۔ یا وهاب۔ حمزہ سلطانی، المدد از غٲبٲنی، یا شیخ حمزہ سلطانی، المدد از غٲبٲنی، یا شیخ حمزہ سلطانی، المدد از غٲبٲنی، یا شیخ حمزہ سلطانی، از مہربٲنی، یا شیخ حمزہ سلطانی، اَسہِ کر پننی مہربٲنی، یا شیخ حمزہ سلطانی، اَسہِ کر پننی شادمٲنی، یا شیخ حمزہ سلطانی، المدد از غٲبٲنی، یا شیخ حمزہ سلطانی، یا شیخ حمزہ مخدومی شیخ اللہ، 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 یا شیخ اللہ، شاہ مخدوم شیخ اللہ، شیخ اللہ، یا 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 شاہ مخدوم شیخ اللہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد عدد كل ذرة مبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد عدد كل ذرة مبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد عدد كل ذرة مبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد عدد كل ذرة مبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد عدد كل ذرة وبارك وسلم عليه. اللهم صل على سيدنا آمين. كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم آمين. وعلى آل إبراهيم إنك حميد مجيد. آمين. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. آمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد الجود والكرم. آمين. وعلى آله وأصحابه وبارك وسلم عليهم. آمين. المستغاث يا رسول الله. آمين. المستغاث يا رسول الله. آمين. المستغاث يا رسول الله. آمين. المستعان يا رسول الله. آمين. المستعان يا رسول الله. آمين. الخلاص يا رسول الله. آمين. الخلاص يا رسول الله. آمين. الحفاظة يا رسول الله. آمين. الحفاظة يا رسول الله. آمين. العناية يا رسول الله. آمين. العناية يا رسول الله. آمين. الكرامة يا رسول الله. آمين. الكرامة يا رسول الله. آمين. الهداية يا رسول الله. آمين. الهداية يا رسول الله. آمين. الهداية يا رسول الله. آمين. الوكالة يا رسول الله. آمين. الوكالة يا رسول الله. آمين. الحفاظة يا رسول الله. آمين. الشفاعة يا رسول الله. آمين. الشفاعة يا رسول الله. آمين. الشفاعة يا رسول الله. آمين. صلى الله عليه وسلم. وسلم. میانہِ بڑِ خدایہِ، یِم سٲنۍ ختمات و معظومات، درود، تہلیلات، کلمات و بینات کر پننِس بارگاہس منٛز قبول۔ آمین۔ کر پننِس بارگاہس منٛز قبول۔ آمین۔ کر پننِس بارگاہس منٛز قبول۔ آمین۔ از قبول نیاز بدرگاہ بے نیاز۔ آمین۔ از قبول نیاز بدرگاہ بے نیاز۔ آمین۔ از قبول نیاز بدرگاہ بے نیاز۔ آمین۔ از قبول الله المبين. وصدق الله على خلقه محمد وعلى آله وأصحابه وأزواجه وأهل بيته وذريته أجمعين. آمين ثم آمين يا رب العالمين برحمتك.